کٲشِر زبان یۄس چھِ، سۄ چھِ سٲنۍ ماجہِ زٮ۪و، تہٕ یِہے زٮ۪و چھےٚ سون قومی نِشانہٕ تہِ تہٕ سٲنۍ قومی پرٛزنتھ تہِ۔ یوٚتامَتھ کٲشِر زبان چھےٚ، کٲشِر زٮ۪و چھےٚ، توٚتام چھُ کٲشُر قوم زِندٕ تہٕ پایندٕ۔ اَمیُک ادب چھُ سٮ۪ٹھاہ عظیٖم، اَمیُک نثر، اَمِچ شٲعری چھِ پٔزی کِنٮ۪تھ یَتھ اعلیٰ پایُک تخلیٖقی تخیل چھُ۔ یوٚتام زن أزچہِ محفِلہِ ہُنٛد تعلق چھُ، آز اوس اَسہِ، یُس زن اَسہِ کُنزر ٹاوُن ہال چھُ، اَتھ منٛز ٲس أکِس نوجوان شٲعر سٕنٛز شعرٕ سۄمبرن، ییٚمِس ناو چھُ خاموش، خۄرشیٖد خاموش۔ یِہٕنٛز یۄس شعرٕ سۄمبرن ٲس، تَتھ چھُ ناو تیزاب تہٕ تریش۔ اَتھ منٛز شٲمِل، اَتھ کِتابہِ منٛز شٲمِل یۄس شٲعری چھِ، مےٚ پٔر یہِ لفظ بہ لفظ۔ یہِ چھِ سٮ۪ٹھاہ خوٗبصوٗرت شٲعری، اَمیُک تخیل چھُ میوٗٹھ، اَمِکۍ لفظ چھِ میٖٹھۍ، اَتھ منٛز استعارٕ چھِ سٮ۪ٹھٕے اہم، اَمِکۍ تشبیہات چھِ اہم، اَمِکۍ علامت چھِ اہم۔ ساروی کھۄتہٕ یۄس اہم کَتھ اَتھ شٲعری منٛز چھِ، یہِ چھُ أزکِس اِنسان سُنٛد موٗجوٗدٕ کرب، یُس أزیُک، چاہے سُہ نوجوان چھا، چاہے سُہ کٔشیٖرِ ہُنٛد روزن وول شخص چھا، یَتھ شٲعری منٛز اَکہِ قومُک کرب آسہِ، خاص کر پننہِ ہمکال زمانُک کرب آسہِ، سۄ شٲعری چھِ پٔزۍ کِنۍ بٔڑ شٲعری آسان۔ تہٕ خۄرشیٖد خاموش سٕنٛزِ اَتھ شٲعری منٛز چھُ زمانُک کرب، کٔشیٖرِ ہُنٛد کرب، کٲشِرٮ۪ن نوجوانن ہُنٛد کرب۔ اَمہِ لحاظ چھِ یہِ سٮ۪ٹھاہ اہم شٲعری۔ تہٕ أزِچ محفِل یۄس ٲس، سۄ ٲس اَمہِ لحاظ تہِ اہم زِ یہِ چھِ کٲشِرِ زبٲنۍ ہٕنٛز محفِل، یَتھ منٛز ٲسۍ واریاہ لوٗکھ، ہَتَن منٛز ٲسۍ لوٗکھ، یِمو شرکت کٔر تہٕ کٲشِرِ زبٲنۍ ہٕنٛدۍ لولے کٔرٕکھ شرکت۔ تُہُنٛد سارنٕے ہُنٛد شُکریہ، یِمو یور تشریٖف اوٚن، بالجملہ فرداً فرداً، تنظیٖمن ہُنٛد تہِ، یِم ویسے تہِ تنظیٖم یور آیہِ، دوٗرِ پٮ۪ٹھٕ یِم یور آیہِ، تِہُنٛد تہِ شُکریہ۔ تہٕ یِم بَنہِ پایہِ ادیٖب سٲنۍ، نقاد سٲنۍ، معتبر شعراء کرام چھِ ییٚتہِ نَس تشریٖف تھٲوِتھ، یِمو اوٚن یور تشریٖف، میٲنۍ حوصلہٕ افزٲیی کٔرٕکھ، میانہِ حوصلہٕ افزٲیی خٲطرٕ تِہُنٛد بالخصوٗص شُکریہ۔ تہٕ بہٕ کَرٕ کِتابہِ مُتعلِق اَکھ کَتھ یہِ کہِ کِتاب چھِ میانہِ اولین اظہارُک نموٗنہٕ تہٕ أزیُک اظہار۔ یہِ چھُ اَمیُک مِلا جُلا، سنگم چھُ یہِ اَمیُک۔ اَتھ منٛز چھِ، ییٚمہِ ساتہٕ بہٕ ابتدٲیی یَتھ فیٖلڈَس منٛز آس، تَمہِ وقتُک کلام تہِ، تہٕ یُس بہٕ وٕنکیٚنَس کلام چھُس لیکھان، سُہ چھُ زیادٕ پَہَن اَتھ منٛز۔ تہٕ لہذا بہٕ کَرٕ یِژٕے یٲژ گُزٲرِش کہِ تُہۍ سٲری پٔرۍزیو یہِ کِتاب۔ یۄس عقیٖدتی شٲعری اَتھ منٛز چھےٚ، سۄ تھوڑا اَکہِ سایڈٕ ترٛٲیِتھ، یۄس میٛٲنۍ غزل چھِ بالخصوٗص، بہٕ کَرٕ نقاد تہٕ پَنٕنۍ اُستاد محترم بالخصوٗص شاہناز صٲب تہٕ شاد صٲب، بہٕ کَرٕ یِمَن گُزٲرِش، یۄس میٛٲنۍ غزل چھےٚ، یہِ پَرَن اَصٕل پٲٹھۍ تہٕ اَتھ پٮ۪ٹھ لیکھَن۔ تَمہِ سۭتۍ چھِ زٕ چیٖز، میٛٲنۍ رہنمٲیی تہِ گژھِ، ییٚتہِ نَس بہٕ غلط آسہٕ، ییٚتہِ نَس مےٚ کمزوری آسہِ، سۄ گژھِ دوٗر۔